اکہِ طرفہٕ اگر سخت سردی چھِ مگر بیٚکہِ طرفہٕ چھِ گامن منٛز آز کل کرکٹ واریاہ زیادٕ ٹرینڈنگ منٛز. گامن ہُنٛد کرکٹ یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ کرکٹ گِنٛدان یِمن چھنہٕ اکھ رس تۭر لگان زن چھِ محبت چرب موٚتھمُت. گامن منٛز چھُ کرکٹ ژپٲرۍ چلان, بیرن تل, ڈوٗنۍ کُلٮ۪ن تل, گاسہٕ کُلٮ۪ن تل, لاو کُلٮ۪ن تل چھُ کرکٹ چلان تہٕ گامن ہُنٛد کرکٹ واریاہ زیادٕ ٹرینڈنگ منٛز آز. تہٕ اگر اکہِ طرفہٕ ٹرینڈنگ منٛز چھُ, بیٚکہِ طرفہٕ چھُ گامن ہٕنٛدِس کرکٹس منٛز ڈِسپٕلنٕچ واریاہ زیادٕ کٔمی. اکھ پٕلیر آوُٹ گٔژھتھٕے چھُ وَسان ژور ژور پٕلیر تھپ تھپ چھِ کران بیٹس, نہ بٕے نہٕ تہٕ بٕے وَس, مگر اتھ منٛز چھِ ہٮ۪کان لڑٲے تہِ سپدِتھ. خٲر بہرحال, ؤلِو وٕچھو گامن ہُنٛد کرکٹ اتھ منٛز کۭژاہ چہل پہل چھِ آسان, اتھ منٛز کیُتھ رومانچِک چھُ آسان, خاص کر یِمن چِلے کلان نٮ۪ن دۄہن. کُنوُہ رن روزے ٲٹھن. ہے یہِ چھُنہ مانہِ, یہِ چھُ پکنہٕ چھُنہٕ مانہٕ, یہِ چھُ پکنہٕ چھُنہٕ مانہٕ. سات گیندے, چھ گیندو مےٚ اُنیٖس کی ضروٗرت, چھ گیندے اُنیٖس, میچ کپ ہی زیادہ ٹائٹ سچویشن میں. دوسا ایک مرتبہ پھر اشفاق کے لیے خوبصورت چھ. تُرٛواہ رن گرشن بالا چھ تُرٛواہ, چھ گیندے تیرہ رن. اگر دہ اگر دہ بنہِ ہمہِ سۭتۍ دِی سٹرایک. کھنڈ بولر آو, کھنڈ بولر آو, چھ گیندے تیرہ رن. کافی زیادہ کراوڈ کی اگر بات کرے کراوڈ, او نکال دیا چار رن. بہت خوبصورت سٹروک, چار رن. پانچ گیندے نو رن. جنوری 2024 چل رہا ہے, آج دیکھ سکتے ہیں کہ موسم کتنا زبردست ہے, کہ یہاں پہ ہمارے چھوٹے چھوٹے بچے کرکٹ کو انجوائے کر رہے ہیں اور ہم بھی ان کے ساتھ کرکٹ کے ساتھ جڑے رہتے ہیں. اور یہاں پہ دو گراؤنڈ موجود ہیں فی الحال. رائٹ ناؤ وی آر ان اکبر اسٹیڈیم. اکبر اسٹیڈیم کی اگر بات کریں, یہ چھوٹا سا ایک گراؤنڈ ہے جہاں پہ 10 سے لے کر 15 سال کے بچے کرکٹ کو انجوائے کرتے ہیں. جو عادل ایک مرتبہ پھر دنو کی اگر بات کرے بولڈ, تو چار گیندے نو رن. یہاں پہ بھی دیکھ سکتے ہیں کہ کتنے سارے تماشائی, کتنے سارے درشک اس میچ کو انجوائے کر رہے. تو اشفاق پر کافی زیادہ ذمہ داری ہے. اشفاق کے لیے منیر کی گیند خوبصورت, چھ خوبصورت سٹروک. کیمرہ مین سر کیسے وہ تھوڑا آگے آئیے, رٹو لائے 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 سر. تو کراؤڈ لگاتار, او ہو ہو, اشفاق پر کافی زیادہ ذمہ داری ہے. ایک مرتبہ پھر اشفاق کے لیے نکال گیا اور چار رن. کراؤڈ کی اگر بات کرے, کراؤڈ بہت زیادہ تعداد میں لگاتار یہاں پہ پریشانی کا سبب نکال دیا. تو کیا لگتا آپ کو منیر؟ ہم جیتے گا انشاءاللہ. تو دنو کی بات کرے, گیند آؤٹ ہو کر واپس پویلین سے باہر. زائن ترائے میچ, چھ رن. اور ایک مرتبہ پھر دو گیندوں میں ابھی بھی دو رن چاہیے. دور دور تک تماشائی, او وائٹ گوٹو.